أسۍ جملہ علماء کرام، عشاقانِ مصطفیٰ، نعت خوانان جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ اوس ارادٕ کوٚرمُت کہِ فنِ نعتس پٮ۪ٹھ کرو أسۍ کتھ، کہِ فنِ نعت گوٚو کیٛاہ؟ چوٗنٛکہِ یتھ منٛز چھِ اکثر حض نعت خوان حضرات، ییٚتہِ مےٚ برادر آصف سیاد صٲب، ییٚتٮ۪تھ چھِ اَسہِ پتہٕ کَنۍ راحیل فیاض صٲب، ییٚتہِ تشریف برونٛٹھ کُن۔ تہٕ یِم چھِ حض، مےٚ اوس ارادٕ کوٚرمُت کہِ فنِ نعتس پٮ۪ٹھ کرو کتھ، نعت گوٚو کیٛاہ اور نعتٕچ اہمیت چھِ کیٛاہ، تہٕ بیٚیہِ نعتس اندر یُس یہِ فن چھُ، اتھ منٛز چھِ گِرہ بندی، یہِ کِتھ پٲٹھۍ چھِ یِوان کرنہٕ، امِچ کیٛاہ حیثیت چھِ، علمی حیثیت چھِ، یہِ کمو چھِ مٲنمٕژ عرب و عجم، اتھ پٮ۪ٹھ ٲس مےٚ کتھ کرٕنۍ۔ چوٗنٛکہِ ٹایم چھُ واریاہ کم، نعت کرٕ بہٕ، تضمین کلام کرٕ بہٕ، گِرہ بندی کرٕ بہٕ، کیٛاہ کرٕ؟ اس لیے کرٕ بہٕ گُزٲرِش یی، یِم میٲنۍ یِم نعت خوان بٲے چھِ، یتھ منٛز أسۍ وضاحت یِمن چیٖزن کرو۔ چوٗنٛکہِ ٹایم چھُنہٕ وٕنکیٚنس وۄنۍ کینٛہہ، وۄنۍ پرٕ بہٕ اردو کلام منٛز پرٕ بہٕ، بیٚیہِ کرٕ بہٕ تھوڑا سا گِرہ بندی اتھ۔ یِمن چھِ میانٮ۪ن نعت خوان باین پتہ یہِ فن چھُ کیٛاہ، اتھ منٛز کرٕ بہٕ تھوڑا گِرہ بندی، 2-5 منٹ ہٮ۪مو بہٕ جناب، کیٛازِ أسۍ چھِ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ حض۔ کٔرِو، کٔرِو بسم اللہ۔ تو ہو از غنی ہر دو عالم فقیر، روز محشر عذرہائے من پذیر۔ گر تو حسابم گر تو حسابم نبینی ناگزیر، از نگاہ مصطفیٰ پنہاں مگیر۔ تو پڑھیے مل کے، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دیکھنے کو یا محمد، دیکھنے کو یا محمد، یوں تو کیا دیکھا نہیں۔ محبت سان سٲری۔ دیکھنے کو یا محمد، دیکھنے کو یا محمد، یوں تو کیا دیکھا نہیں۔ اور دیکھنے کو یا محمد، یوں تو کیا دیکھا نہیں، ہاں، مگر محبوب کوئی، ہاں، مگر محبوب کوئی آپ سا دیکھا نہیں۔ اور ایک سے ایک بڑھ کر حسین دیکھے مگر یا مصطفیٰ، ایک سے ایک بڑھ کر حسین دیکھے مگر یا مصطفیٰ، تم سے بڑھ کر حسن والا دوسرا دیکھا نہیں۔ اج سکھ متراں دی ونیری، کیوں نہ لڑے اداس گلیری، لوٗنو وچ شوق چنگیری۔ اج نیناں لئیاں کیوں جڑیاں جی، اج نیناں لئیاں کیوں جڑیاں۔ مکھ چند بدر شاہ شانی اے، متھ چمکے دے لاٹ نورانی اے، کالی زلف تے اکھ مستانی اے، مخمور اکھیں مد بھریاں۔ سبحان اللہ، ما اجملک، ما احسنک، ما احسنک، ما اکملک۔ کتھے مہر علی، کتھے تیری ثنا، گستاخ اکھیاں کتھے جانیاں، کوئی آ بکری سۭتۍ۔ دیکھنے کو یا محمد، یوں تو کیا دیکھا نہیں، اور میم کا پردہ اٹھا کر وہ نگاہِ شوق سے، میم کا پردہ اٹھا کر وہ نگاہِ شوق سے مصطفیٰ کو دیکھ لے، مصطفیٰ کو دیکھ لے، جس نے خدا دیکھا نہیں۔ محمد، محمد، بے کسر بس محمد، دل کو آرام، روح بس محمد، نجات۔